أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم۔ بہٕ چھُس تُہنٛدِس خدمتس اندر میزبان میٖر رضوان اعجاز۔ اُمید چھِ انشاءاللہ عز و جل سٲری آسن خیر و عافیت سان۔ اللہ تبارک و تعالیٰ تھٲوِن سارنٕے صحت و سلامت۔ اور بیٚیہِ یِم یِم روزدر چھِ، اللہ تعالیٰ تھٲوِن تُہنٛز روزٕ قبوٗل۔ یِم نہٕ چھِی، تِمن کٔرِن اللہ تبارک و تعالیٰ مےٚ سان اصلُک ہدایت۔ ہدایتٕچ وتھ ہٲیِن، صراط مستقیمٕچ وتھ ہٲیِن۔ اَسہِ دِیِن دیٖن سمجھنُک توفیٖق۔ مقصد تہٕ مُدعا چھُ یِہوٚے، بہٕ چھُس پننہِ یوٗٹیوٗب چینل میٖر رضوان اعجاز کہِ طرفہٕ تہٕ بیٚیہِ پیج کہِ طرفہٕ، خادم قوم و ملت کہِ طرفہٕ تۄہہِ برونٛٹھ کنہِ مُخٲطِب۔ ہر کانٛہہ اِنسان، یِم تہِ روزدر چھِ، تِم چھِ افطار ٹایمن تقریباً ژور پانٛژھ قٕسمو برونٛٹھ کنہِ تھاوان۔ چاہے ہٮ۪نٛدوٮ۪نٛد چھا تھاوان، چاہے خربٕز چھا تھاوان، چاہے ژوٗنٛٹھۍ چھا تھاوان، چاہے اَمبہٕ چھا تھاوان، کیلہٕ چھا تھاوان، کھٔزٕر چھا تھاوان، واریاہ قٕسم چیٖز چھِ تِم برونٛٹھ کنہِ تھاوان۔ ساروی کھۄتہٕ رُت، میانٮ۪ن نظرن تل ساروی کھۄتہٕ بہتریٖن افطار چھُ یُس افطار کھٔزرٕ سۭتۍ یی کرنہٕ۔ حدیث تہِ چھُ، حضور علیہ الصلوۃ والسلامو فرموو، یتھ گرس منٛز نہٕ کھٔزٕر چھِ، تتھ گرس منٛز چھُنہٕ رزقٕے۔ تہٕ بہرحال، کھیوٚن چیوٚن تہِ چھُ ٹھیٖک، مگر حدوٗدن اندر۔ اسہِ پزِ افطار برونٛٹھ گۄڈٕ ہمساین نظر دِنۍ، پننِس پوٗرِس اندر نظر دِنۍ۔ تَلہ یتھ پوٗرِس منٛز، ہمسایہِ گِری منٛز ما چھُ کانٛہہ فاقے؟ مےٚ چھُ 500 رۄپین برونٛٹھ کنہِ آیٹم تھٲمٕتۍ، مےٚ چھُ 600 رۄپین بٕتھِ کنہِ آیٹم تھٲمٕتۍ۔ تَلہ بہٕ وٕچھِ أمِس غریٖبس چھا 100 رۄپیس برونٛٹھ کنہِ؟ اگر نہٕ أمِس چھِ، ژےٚ چھُے حق بنان، ژٕ مہٕ کھےٚ 500 یِم آیٹم، ژٕ مہٕ تھاو یِم 500 یِم چیٖز کھےٚ، بلکہِ ژےٚ چھے کوٗشِش کرٕنۍ 100 رۄپیس انٕنۍ، 400 بچاوٕنۍ۔ اگر پانس 100 کھیٚیکھ، أمِس غریٖبس واتناو 200 رۄپین۔ یہِ تہِ گوٚژھ افطار بِچار ہٮ۪کُن کھٔزرٕ سۭتۍ کٔرِتھ۔ تۄہہِ چھو پتہ، کھٔزٕر چھُ 300 رۄپین کِلوٗ، 400 رۄپیہِ چھُ کِلوٗ دِوان۔ مطلب، درٛوٚگۍ تہِ چھُ، درٛۄجر تہِ چھُ، أسۍ وَنو نہٕ، مگر کم از کم اَسہِ پٮ۪ٹھ چھُ حق یہِ بنان، اَسہِ پٮ۪ٹھ چھُ ذِمہٕ دٲری عٲیِد سپدان۔ خاص کر بہٕ چھُس لۄکٹٮ۪ن جوانن گُزٲرِش کران، یِم لۄکٕٹۍ جوان وٕنکیٚس الحمدللہ برونٛہہ برونٛہہ چھِ پکان، ہر کُنہِ معاملس منٛز چھِ تِمن کامیٲبی، کامرٲنی دِژمٕژ اللہ تعالیٰ ہن۔ اَسہِ پزِ یہِ اقدام تہِ تُلُن، اَسہِ پزِ ہمساین نظر دِنۍ، یِمن چھا کھٮ۪ن چٮ۪ن، یِمن چھا رِزق، یِمن چھا افطار خٲطرٕ کانٛہہ چیٖز، یِمن چھا رۄپیہِ 10، یِم ہیٚکنا پنٕنۍ زندگی بسر کٔرِتھ یتھ ماہِ رمضان المبارکس اندر۔ ماہِ رمضان المبارکس منٛز چھُ چیٖزن ہٕنٛز ضروٗرت زیادٕ پٮ۪وان، کیازِ انسان چھُ دۄہس فاقے آسان، یہِ چھُ عبادت آسان کران، یہِ چھُ یاد آسان رۄبِ کایناتس۔ مگر سحر وۄنۍ ییٚلہِ افطارن یہِ گرٕ چھُ بِچارٕ واتان، گوٚو یا چھُ مٔزوٗرۍ پیٚش، یا چھُ مٔزوٗرۍ کران، أمِس چھُ عٲرق آسان وسان، ہپٲرۍ چھُ روزدر آسان۔ تَلہ وۄنۍ ووت یہِ گرٕ، خبر أمِس چھا رۄپیہِ 10۔ ییٚتہِ چھُ الگ اَسہِ معاملہٕ اکھ، أسۍ چھِ رۄپیہِ 10 چھِنہٕ أسۍ گۄڈَے دِوان مٔزوٗرس کینٛہہ۔ اگر مٔزوٗرۍ یی کانٛہہ، أسۍ چھِنہٕ دِوان تِم رۄپیہِ 10 کینٛہہ، أسۍ چھِ 4 دۄہہِ دِوان، 10 دۄہہِ دِوان، 20 دۄہہِ دِوان، رٮ۪تۍ تہِ دِوان۔ مگر تٔمۍ سُنٛد حال کٔرِو، یُس بِچارٕ یِمنٕے رۄپیَن 10ن پٮ۪ٹھ چھُ پکان، مگر بوڑن چھُنہٕ کٲنٛسے وننس۔ اس لیے چھُ اَسہِ پٮ۪ٹھ حق، ذِمہٕ دٲری عٲیِد سپدان۔ اَسہِ پزِ ہمساین نظر دِنہِ، اَسہِ پزِ گرٕ پتہٕ گرٕ گژھُن، یِمن چھا، اَسہِ چھِ پتہ کُس چھُ غریٖب بِچارٕ، کٔمِس چھِ رۄپیَن 10 ہٕنٛز کٔمی، یہِ چھُ اَسہِ پتہ برونٛٹھ کنہِ۔ أسۍ ہٮ۪کو تٔمِس گرس منٛز گٔژھِتھ، ژےٚ چھُیا یہِ چیٖز؟ اگر نہٕ أسۍ رۄپیَس 500 ہٮ۪کو دِتھ کینٛہہ، رۄپیہِ 100 ہٮ۪کوس دِتھ، کھٔزٕر ڈبہٕ ہٮ۪کوس دِتھ، ہاں، کانٛہہ ترٛیشہِ بوتلہ دِمہوس برونٛٹھ کُن، دَپوس، رَٹھ کر ییٚمے سۭتۍ کھٔزٕر، ییٚمے سۭتۍ کر۔ اگر اکھ أمیٖر گرٕ رٮ۪تس چھُ 20 دۄہن ماز کھٮ۪وان، کیٛاہ یہِ غریٖب گوٚژھ نہ 2 دۄہن تہِ ماز کھیوٚن؟ مازچی یوت چھنہٕ کتھ، بہٕ چھُس یہِ ایگزامپل تۄہہِ دِوان۔ اگر اکھ أمیٖر کنٹِنیو چھُ ہٮ۪نٛدوٮ۪نٛد خربٕز کھٮ۪وان، باقٕے چیٖز کھٮ۪وان، یہِ غریٖب گوٚژھ نہ بِچار رٮ۪تس منٛز 15 لٹہِ تہِ کھیوٚن؟ أسۍ اگر رٮ۪تس رٮ۪تہٕ کِس چھِ کھٮ۪وان، یہِ گوٚژھ نہ 15 دۄہن تہِ کھیوٚن؟ وۄنۍ کم از کم یِمن روزن ہُنٛد تہِ کٔرِو اصل استعمال۔ اگر پٔزۍ پٲٹھۍ اَسہِ میلہِ امیُک ثواب۔ اکھ بیٛاکھ کھیٛاوناوُن چاوناوُن، اگر بہٕ بیٛاکھ کھیٛاوناوَن، یوٗت تٔمِس روزدرس ثواب چھُ، تیوٗت چھُ مےٚ أمِس کھیٛاوناوُن چاوناوُن وٲلِس تہِ ثواب میلان، یُس یہِ کھیٛاونایہِ چاونایہِ۔ اگر یہِ ترٛیشہِ دام دی، کھٔزٕر دی، یہِ أمِس آسہِ کٲنٛسہِ افطار وٲلِس افطار کرنایہِ، تٔمِس چھُ پنُن اجر ثواب میلان برابر یِمن روزن ہُنٛد۔ اس لیے اللہ تعالیٰ سٕنٛدِس دربارس اندر چھُ اَسہِ سارنٕے گژھُن جمع تہِ۔ اَسہِ چھُ رۄب تعالیٰ ہس نِش جواب دیُن۔ جواب کیٛاہ دِمو أسۍ تۄہہِ؟ دوٚپُس، پروردگارا، أسۍ ٲسی سحرن یا أسۍ ٲسی افطار ٹایمن 10 قٕسمن ہٕنٛدۍ چیٖز کھٮ۪وان، مگر ییٚمِس غریٖبس نہ حظ دِژٕے نظر کینٛہہ، أمِس چھا؟ توے چھُس بہٕ گُزٲرِش کران، خدا کے لیے، خدا کے لیے، اللہ تعالیٰ سٕنٛدِس خوفس کھوٗژِو، اللہ تعالیٰ سٕنٛدِس قہرس کھوٗژِو۔ ساروی کھۄتہٕ قبوٗل چھُ اللہ تعالیٰ سٕنٛدِس دربارس منٛز یِہوٚے آسان، یُس یہِ افطار کٲنٛسہِ چھُ کھیٛاوناوان چاوناوان۔ بہٕ نہ چھُس دۄہلہِ کھاوسٕنٛز کتھ، روزدر گوٚژھ آسُن۔ یُس یہِ کھیٛاوناوان چاوناوان چھُ، أمِس تہِ چھُ بوٚڑ اجر اللہ تبارک و تعالیٰ سٕنٛدِس دربارس اندر۔ اس لیے روزدر روزنس سۭتۍ سۭتۍ گژھِ اَسہِ یِم کامہِ تہِ کرٕنۍ، یہِ نیکی تہِ کرٕنۍ کہِ أسۍ وٕچھو ہمساے ما چھُ فاقے، کانٛہہ ما چھُ فاقے، بہٕ واتناو أمِس تام یِم چیٖز، بہٕ کھیٛاوناوَن چاوناوَن یہِ۔ أتھۍ منٛز حظ چھِ مےٚ کامیٲبی تہٕ کامرٲنی۔ اور حضور علیہ الصلوۃ والسلامو یۄس تعلیٖم دِژ، سۄے اپناوو، سیرت رسول اکرم صلی اللہ علیہ وسلم اپناوو پننہِ زندگی اندر۔ تم دیکھ لینا کہ ہم کامیاب و کامران ہو جائیں گے انشاءاللہ عز و جل، وہ بھی دنیا میں ہی کامیاب ہو جائیں گے۔ اگر کانٛہہ تہِ مُراد آسہِ، ہماری مرادیں بھی نکل جائیں گی، اللہ پاک کی قسم نیرن سٲنۍ مُراد۔ مگر ییٚلہِ أسۍ یِمن چیٖزن ہُنٛد خیال تھاوو، غریٖب سُنٛد خیال تھاوو، ہمساے سُنٛد خیال تھاوو، اگر أسۍ ماز چھُ، أسۍ گژھِ کالچن رس قطرٕ، اگر ناٹہِ پھوٚل چھُ، رس قطرٕ گژھِ اَسہِ ہمسایس سوزٕنۍ۔ یہ ہے انسانیت اور یہ ہے دین اسلام کی تعلیم۔ یہِ چھِ تعلیٖم دین اسلامٕچ۔ اگر ماز چھُ، رس قطرٕ کٔرِو علاوٕ، خۄش گٔژھِتھ دٔپِو، اَسہِ چھُ ہمسایس سوزُن۔ أسۍ حظ سوزو، بہٕ کیٛازِ کھٮ۪مہٕ ماز؟ بہٕ حظ سوزٕ ہمسایس تہِ أڑہن۔ یہ ہے کامیابی و کامرانی، یہ ہے انسانیت، یہ ہے درس اسلام، یہ ہے درس دین، یِہوٚے چھُ درس جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ چلو، اللہ تعالیٰ دِیِن اَسہِ سارنٕے یِمن کتھن پٮ۪ٹھ عمل کرنُک توفیق۔ یہِ ویڈیو کٔرۍزیون زیادٕ کھۄتہٕ زیادٕ شیئر، بیٚیہِ کٔرۍزیون میٲنۍ یوٹیوب چینل میر رضوان اعجاز سبسکرائب، اور بیٚیہِ چھُ خادم قوم و ملت میر رضوان الجنت پیج، سُہ تہِ کٔرۍزیون فالو۔ تُہۍ وٕچھِو، اتھ پٮ۪ٹھ چھِ دینِ اسلام چہِ کتھٕ یِوان اپلوڈ کرنہٕ۔ آز چھُ الحمدللہ رب العالمین اکہِ اکہِ سپارِ ہُنٛد خلاصہٕ تہِ بہٕ اپلوڈ کران یوٹیوبس پٮ۪ٹھ تہِ، تہٕ بہٕ چھُس کران سُہ یتھ پٮ۪ٹھ، فیس بُکس پٮ۪ٹھ تہِ۔ چلو، تِم ٲسۍزیو پران اور دینِ اسلام کہِ فیض کٔرِو حٲصِل، برکات کٔرِو حٲصِل، قرآن پٔرِو، تلاوت ٲسِو کران۔ دٮ۪و اللہ تعالیٰ سٲنِس حالس پٮ۪ٹھ رحم کرِ، کشمیر کِس نارس کرِ گُلزار۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔